مقصود يم انتقال كور فقط قام القيامة تمس آي قيامت زاني مرن وول زاني مرن وول قيامت كيا گو قيامت گئ سكتي قيامت گو تاون قيامت گو قيامت چو قهر قيامت گو غضب قيامت گو ستم قيامت گو ظلم قيامت چ آفت قيامت گئ سكتي قيامت گو زبردست غضب رب العالمين قيامت ماني چ زبردست سكتي كيا مرن وول چھنا سكتي آسان بولي نا مرن وول چھنا سكتي زاني مرن وول ام سات کیو رسول پاک او فرمو صلی اللہ علیہ وسلم اور بيان إسرائيل سأكدو دوست مي وانت سكت كنت زو كدان كونسز مثالا وانت فرموز يميز بس ساري قوات آسان نسان كد عام بندو مز تميشو آسان نسان كدان تميشو مگر تيسا توت داگ گسا محسوس اس پر زنده جانورس والو مسلح كيو تا داگ گسا توت محسوس تميش سقرات الموت پرو دیگارا اشتا سقرات الموت سال داس اشتا مرون ساري اشتا پام كي مگر خدا گس اندبر واتنا ون ایمان انما الامال بالخوات عملہ دار مدار چھ خاتمس پر خاتم گس بہتر گسن اللہ تعالی کرن سون خاتم بہتر اور قیامت چ آثار گئی ٹھیک قیامت ایک آثار چ گم تم دون شروع یم دون حضور علیہ السلام یم دنیا تشریف نیو تگس گنش نشانی چھ یہ ہئی یم دنیا نین حضور تشریف ام پتن ین بر زمان ام پتن ین بر لو ام پتن ین بر عادات ام پتن ین بر افعال قیامت چ سدو یم دون سالی چھ مرن قیامت چ سدو يم دون سارني چو ختم گسن یہ سوری زمین آسمان زون آفتاب نباتات حیوانات جمادات ہی کیسا چو اصور سو چو پھنا گسن یت متعلق قرآن دبان کل نفس کل من علیہا فانی و یبقا وجہ کا ربی کا ذل جلال والاکرام کل من علیہا فان سر جی گش فان اچھنا یقین اپ پٹ اور تھے سوری یار یہ اس ایمان چھنا ایمان ایمان چھ بڈ پروجیکٹ اخ اچھا یہ بڈ ایمان اچھا یہ تو پیوٹ کہ ایمان چھ بڈ پروجیکٹ اتم چھ اخ جوز یہ مانن قیامت چھ ین واجی کچھ کچھ وانا صحیح قیامت آنے والی ہے قیامت چھ اخ غضب ناک دعا حضور فرمو صلی اللہ علیہ وسلم قیامت چھ اخ نشانی فرمو کہ یہ جمعہ دو منو سری کیا یہ فرمو کہ جمعہ چھ واتان انسانو تو جن ورائی اچھ غافل اچھ دنیا اس مزے کی بات انسان اس جن اس ورائی یم باقی مخلوقات چرند پرند درند ایون حیوانات جمادات نباتات ہی کیا تھا دنیا اس مز مخلوقات یم چ لرزان دوس اسا استغفار کران خبر از مچ قیامت کوچان چ یم اچھ ڈر ایکاں اچھ باز رہی زینت اچھ نماز پران اچھ اخر اس کو فکر بوجو قیامت چ قیامت نشانی مگر گڈنش نشانی چھ اکس انسانس یس مری حضور فرمو صلی اللہ علیہ وسلم ماتا فقط قام القیامہ یس انسان مری امس آئی قیامت قیامت معنی سختی امس دی سختی امس قبر میں سختی قبر چھ سختی ہنگار امس قبر میں وسن زان سو یس کلن زول قبر میں وس زان سو یمس قبر میں کا سہارا اج حضور فرمو مل میت فی القبر الا کل گری کل متغوس یل قبر میں سن تو تراوا کا میت امس مثال چھ امس با سان بو بوس کا تام بڑ سمندر سرانٹ رسی پڑت مش نہ پڑت گوز بر فرما ون نبی صلی اللہ علیہ وسلم مال مائتی فل قبر الا کل گری کل متغوس ينتظر دعوت ايش فریاد آسان کرن ايش پیارا مے کرنا کا دعائی مغفرت ايش آسا منا مے کرنا کا دعائی مغفرت ایم ايش باسا میون پان گسرانٹ رسی پڑت ایم ايش باسا کنی قبر مز این گوش ایم ايش لگا سٹھا ڈار ایم ايش لگا سٹھا تنہائی اوی ونیو نہ نبی صلی اللہ سلام بار بار دبونا تا میانیو داغدار ہو قبر حص کریو تیاری حتا قبر او چھو دوسا کی سجیس من پانچ لٹ کرن پرت کون سے آلاو بے سجیس من تری لٹ کرن پرت کون سے آلاو دوسے قبر آلاو آلاو کرن آب آزر زینت بنن والیا آہا میں مشراون والیا وال میں کت کرزی سامان بوش سیتن ہوئی انگار یہ چین مول تم ہوئی سوئی یہ چین بینی تم ہوئی سوئی یہ چین مول تاولا سوچ یہ چین مال سوچ یہ چین تر ہوئی یہ چین صرف عمل سوچ جن کوری زون یہ عمل انز سوچ دائم آلو کرام بچ سای انگٹ ہون گر یہ چین بجلی یہ چین انورٹر یہ چین آفتاب یہ چین ستا انگوش حتا گاش انز سوچ
سۭتۍ عملن ہُنٛد گاش تہٕ نٮ۪مازن ہُنٛد گاش أنزِ سۭتۍ آہا بہٕ چھس اے سٮ۪ٹھاہ تنگی ہُنٛد گر تنگ گر دُنیا کے اے مسافر منزل تیری قبر ہے دنیا کے اے مسافر سری ونو پانس دنیا کے اے مسافر ہاں دنیا کے اے مسافر منزل تیری قبر ہے تے کر رہا ہے جو تو بولو بولو تے کر رہا ہے جو تو دو دل کا یہ سفر ہے دنیا کے مسافر منزل تیری قبر ہے گئی گوڈنک قیامت انسانس موت تِکیازِ موتس سۭتی چھُنہ أمِس قبر موتس سۭتی چھُ أمِس لڑُن موتس منٛز چھُ أمِس سکرات حضوٗر فرمو کُلُ نفسٍ ذٰائقۃُ الموت فرمو من مات یُس مور فقط قام القیامة أمِس آیہِ قیامت وإنما توفون أجوركم يوم القیامة اور ییٚلہِ وۄنۍ تُہۍ مٔرِو اے میانیو بندو ییٚلہِ تُہۍ بٔرِو تُہۍ چھُو بیٚیہِ تُہۍ یِیِو بیٚیہِ زِندٕ کرنہٕ قیامت پتہٕ یِیِو بیٚیہِ زِندٕ کرنہٕ ییٚلہِ یومہِ کے قیاما برپا سپدِ یُس اکھ دۄہ پنٛژٕہن ساسن ؤرین برابر آسہِ ییٚتہِ سَتے گز آسمان آسہِ رۄب فرماوَن اجوٗرکُم تۄہہِ یی توفونا اجوٗرکُم تۄہہِ یی پوٗرٕ پوٗرٕ اجر دِنہٕ نیکن نیک بدن بد یومل قیاما یومل قیاما چھُ سُہ دۄہ ییٚمہِ دۄہ حضوٗر فرمو جوان گژھن بٕڑٕ تَمہِ غمہٕ سۭتۍ فرموُکھ یَتھ دۄہَس پیغمبر چھِ کھوژان پیغمبرن آسہِ تھر تِم آسن النفسی ونان پیغمبرن چھا گۄنان اتھ نعوذ باللہ پیغمبر چھِ خطا نعوذ باللہ پیغمبر چھِ اصل معصوٗم أنِل خطا پیغمبرن ہِنٛز عمل چھنہٕ کٲنٛسے مگر یوٗتاہ آسہِ سخت دۄہ یوٗتاہ آسہِ بیانک دۄہ حضوٗر فرمو صلی اللہ علیہ وسلم فرموُکھ یِمن پیغمبرن تام آسہِ کیاہ ؤنِو سا سٲری علمدارن فرمو کیاہ فرموُن فرموُن حِساب لگیو دانس دانس حِساب لگیو دانس دانس تتہِ مالہِ دپہم زاس کتھ کیُتھُے روزِ محشر آسہِ سُہ حالت صبر روزِ نہٕ صٲبرن تِم تہِ کھٮ۪ن تراس اَمہِ برونٛٹھ کیاہ چھُ اتھ تَتہِ کیاہ کَرکھ روزِ محشرس ییٚتہِ آسہِ آمن خاصن تلواس صبر روزِ نہٕ صٲبرس تِم تہِ کھٮ۪ن تراس پیغمبر آسن تیُتھ چھُ یومِل قیامت تِژھ چھِ یہِ قیامت زُحزِحَ عَنِ النار یُس پتھ آو تھاونہٕ نارِ جہنم نِش ییٚمۍ پنُن پان بچو صالحاتو سۭتۍ باقیاتو سۭتۍ صالحاتو سۭتۍ باقیاتو سۭتۍ پنُن پان نارِ جہنم نِش وٕچھو کوتاہ چھُ ضروٗری ماہِ رمضان سٕے یوت نہٕ کینٛہہ سۄنتن منٛز چھُ مصنوٗنن منٛز چھُ صُبحس تہٕ شامس سَتہِ لَٹہِ پرُن فجرٕ پتہٕ تہِ منٛگُن مغرِب پتہٕ تہِ منٛگُن اللہ ما اجرنی مِن النار أسۍ ٲسۍ نہ پرٲنۍ پران تُہۍ ٲسۍ نہٕ وَنٲنی لۄکچارس ٲسۍ گٕز آسان صُبحٲے ٲسۍ پران تِم کلمات اتھ منٛز ٲسۍ سَتہِ لَٹہِ پران اللہ ما اجرنی اللہ ما اجرنی اللہ ما اجرنی اے خۄدایا مےٚ بچاو نارِ آز چھُنہٕ أسۍ چھِنہٕ پرٲنی أسۍ ٲسۍ ترٛوم پرُن یہِ چھُ مصنوٗنن منٛز چھُ یہِ سنتن منٛز چھُ یہِ یِتھٕے کٔنۍ مغرِب نٮ۪مازِ پران اللہ ما اجرنی مِن النار اللہ ما انی اسلُک الجنہ أسۍ چھِ وۄنۍ رمضان سۭتۍ پران وۄنۍ رمضان ماہِ رمضانس تہِ مۄکلو وَن اسلُک الجنت وَن اعوذ بِکَ مِنَ النار قرآن چھُ ہیٚچھناوان تُہۍ مٔنگِو ربنا آتِنا فی الدُنیا حسنا و فی الآخرت حسنا خۄدایا میٲنۍ دُنیا کر بہتریٖن میٲنۍ آخرت کر مےٚ وقیٖنا بیٚیہِ کر مےٚ بیٚیہِ بچا مےٚ عذابہِ نار نِش عذابہِ نار نِش چھُ موٚنگمُت پنن نبیَن صلی اللہ علیہ وسلم نبیو اَمہِ موٗجوٗب نہٕ تِمن چھُ عذابہِ نار یعنی سانہِ تِم بچاوان اَسہِ عذابہِ نارٕ نِش یہِ نہٕ کانٛہہ یہِ مطلب نہٕ کہِ نبیو مونٛگ عذابہِ نار نِش جہنم نِش نجات عذابہِ نار نِش نعوذ باللہ تِمن کیاہ واتنایہِ سُہ نۄقصان نہ سانہِ تعلیٖم خٲطرٕ کہِ وٕچھِو کوتاہ سخت چھُ یہِ تُہۍ تہِ مٔنگِو نجات خۄدایس مٔنگِو صُبحس شامس اللہ ما اجرنی
وني وني بڑی بڑی اللهم اجرني رب فرمان وادخل الجنه يم جنة زور ام پتیاش سنت اللهم اني اسالك الجنه يس جهنم نش بچوک طاقت مز جنت مز فرمان فقط فاز سچو کامیاب خدا یا استقر کامیاب فقط فاز فاز شسوی فازن چسوی فاز چسوی کامیاب چسوی یوس جہنم نش بچو جنتس گو داخل یوس جہنم نش بچو تو یوس نبی اس نش ما صاحب صاحب موجوس گسان نبی بر کرم اخ صحابی او نبی اس نش مسلم شریف روایت و شو صحابن کسن نماز اس تمن کزا روز اس تم کتا تقوا ولس تم کتا پرہیزگار اس صحابی اخاو حال یوس کرن حضورن خدمت یوس استنجا خاطر توان میچ بول تیار یوس نبی یوس نیرا وضو کر یوس اپ اپ توان تیار یوس حضورن وضو کر يو سارس حضوران خطر آب وضو خطر توان تایار استنجا خطر مچ فل توان تایار اقدام نبی بر کرم اقدام نبی نبی سز رحمت آئے بر جوش حضوران وچی شد دوئی دوئی میں آب آنان اچھو دوئی دوئی میں مچ فل پیش کرن اچھو رات اچھ رات کت وطن میں آسان خدمت کرن عزام نبی بر جوش عزین آیت جماعت اس بر جوش عزین آیت بیکسن بر جوش نبی آبار جوش دبنز اے ربی آسال مانگ کیا گسی یس مانگ ہم تی دیمائی صحاب صحب چھنا جانتی تو دے مانوی نی تشوہ شاک کس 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 مانا صحابی چھ جانتی ہر صحابی اے نبی جنتی جنت مجھو سوری ہر صحابی إلى صحابي أس نبي تلقو سايس تلقو سايس تلقو سايس بلکه يمي جنتس مز هورت غلمان چه قصور چه نعمت چه إلى حضور ميراجس خج حضور فرمم ميوشم انتظارس ميستوح كمس أجي هورت فاروك عزمس پیارا أجي ابو بكر صدیقس پیارا أجي ايون همس پیارا يمس يوز جنتش سرده هوران هن سردارا امي شجي قوز ميسي كمس پیارا دمون چونس کرينس بلالس پیارا ميسي كاج ميون بلال پسند دمون سوشينة چا پسند يا رسول الله ميشو بلال آوائي پسند كورمون سوشي چا پسند سوشو تمس پسند سوشي سو پسند ميش آوائي پسند هور يمن پیارا جنتش هور ها ها يمن يم نماز راتس راتس پارا يمو جنت شو دنیا سي مزمال نبيان کور ايران جنت خوز هي مال ميشو جنت کنون عثمان اگنی کو کھڑک عرض کمت بحمد حضور بایل چھو دمت عثمان گنی دنیا سے مز جنت مل یمو جنت سکوم دت سنے چھن من کیا جو تو یمن چھ جنت پیارا مگر گوشو یمن کیا یمن کے طلب اج گسن دنیا اج گسن دنیا تاوی پر می آیت ایت مز ای سری مضمون ایت مز ای سارے کت اللہ تعالی لاشت فرمان حضور گڈ فرمان فقط فاز فاز کچھ کامیاب کچھ ولی بہو اخرت کامیاب شخص دبنا سال ها ها تشو روز دری پوری مس ونیو سے جواب سال مانگ کیا گچی از بین آشتے ایل نبی اشتے یور کارن خدمت کیا درود خدمت درود خانن تش از تی منان نبی سبوتی واری کال سوزن درود حضور میریش مے وٹ وری واد وشان چون درود 10 10 7 4 4 7 3 3 7 5 ایون یلنی کین تو 3 تا 3 3 تا 8 جی میں نش واتا اد گئی مے وشان دوی ها ها چان سلام چ میں نش واتا چان درود چ واتا اگ دئی چ نبی خام مز بوز جی وی نا دی بی مان چ ک گچ سبحان اللہ سو دو اسنا ایز امین اجن زورت کمس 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 از گشن نبی اسمی حرمان شنا مان النبي شو حياة النبي إيش كن تمان اسمي مهربان غسان آز تشو نبي مهربان غس آز غسنا يا جماعة آز غسنا نبي مهربان نبنا سال اي ربي يا مسلم اسم حديث مسلم شريف اسم من كيا غسي ها ها اگر غسي آساو صاحب صبحنا نيدس امساطن ضرورت يم اس غريب نا اسي من ربي نا اسي من غوري نا اسی من سواری نا اس اونٹ یمن اس زمین تکین یمن اس جادہ تکین نا از یمن پگا کیو کھنی اسی ریت وادن اس افتیار اس کھوان کتا نیامز نا از یم شام اس افتیار کرن حچ سوچ سویت یم از روزان روزدار تر خزر تا آب پیال اس پیٹ یمن از یوتو کیا جی غریبی مسکینی اگر یم یسان
يم هكاهن نبي سانسير پهاڑ هيت شوها جيكي يم هكاهن نبي لال هيت كاس باس هكاهن اسنا نبي هكاهن جاونو يت اگر يم يسان ساري نعم سنهاني يم كيس گرهن شكم مباركن كايني مگر يم اشت دنیا طلب يمن اوسط دنيا ضرورت يشو صحابي يشو سو شخص يمس جنة چو واري آلو کران يشو دوهز راتس خدا ازما اس روز روز يشو سو شخص من قطعيف جان يمس خدا شوانا رضي الله عنه وردو عنهم بوشو سيمن روز يمشي ميا روز يمن جنة تسمس حضور فرماوان بخطف ميراجس أنت مش مايك اسمه هرس لكن نبر كاين فاروق يا اسمه سناو مس بيكور بيكور استفادة يمان فريشة يكوند يا تيجي كير فاروق يوم محل فاروق يا اسمه سون يوم محل فلان سون يوم محل جنتن غدا حساب جنتن مس غدا يمان حس خدا يعني ثم مارن بروتي حياتي مزي مگر مس دمان نبي مان وان كيا غسي يسمع هم تيجي ماي أكل شيء دبان يقص مانغون خاندر أكل شدة بان يقص مانغون بوس يمس يمان رأسي زورت يمان أوس مالب نيدس أوس أكل شدة بان يقص مانغون غور يقص مانغون سوير يقص مانغون أوت يقص مانغون شار يقص مانغون بوند يقص مانغون لال يقص مانغون جوهر يقص مانغون بيكي ما نا نا يند مانغان تل كيا يمانغان أريدو مرافقتك في الجنة تاتي نبي اگر من دلوشي تل دي سو جنتا تل دي جنتا ونو تل دي تل دي تل دي ونو تل دي ونو تل دي تل دي مگر سو جنتا يه دي ساسا يكيز مون يه دي ساسا يشيس پاي جنة چوز بو بڑا يه جنتي شوز بو شبا جنتي شوز بو نبي اس اولو لازمان مز نبي اس على مكامن مز حضور عليه السلام مثلا بدن تجن درجن مز خبر بابا تطور اچو يي تفسير اچو يي تعبير اچو يي تعبير كرمت محدثين خبر واتا تور مين رسوي آشا تور مين عمل كت واتن تور عمل سج حق نبو تور واتت كي وين قول نبي آز اوري مهربان عمل سج واتن تور كي آز قول نبي اوري مهربان اگر مهرباني چه کرين يا رسول الله تل کر يم مهرباني بغوسس اوري دو مرافقاتو کا في الجنة تش جن تس مزاس ان يتسا ساك محدثنا آپرسن كي جي اتاي جنة تاي جي جن تاي تاي گس سوري مش تيوتا چ ميو تاي تي تا چ خور تاي تي تا چ قصور تاي تي تا چ گلمان تاي تيوتا چ نام چ تاي تيوتا چ آرام تاي تاي گس سوري رت تاي گس سوري مش نبان علماء فرماوان محدثين نا نا ام سون مقصد اوس يي پاي ام سوس پاي جنة چ آلا تو بالا تاي کو ز نام چ ازن ام مون اوي يي جنة يي چ اسل دمن يا رسول الله جنة گو صحيح مگر چاني ديدار ور این مزه جنت تی گوس مگر تی گوس آسون چون کوز جنت می هاش پای می شود جنتی مگر همه ایسی جنت نهی چاہیے عاشق عاشق دراو عشقوانی عبدالرشید آج کسی سپانتو عاشق دراو عشقوانی سکی ازان تباوت عاشق شو معشوق سنس فکر آ دبنس کیا اريد مرافقتك في الجنة دي دبان عاشق چهز دوتو جنة سکی از مانان سوئی دبن ہمیں ایسی جنة نہیں چاہیے ہمیں ایسی جنت نہیں چاہیے جہاں سے مدینہ دکھائی نہ دے ایسنا ستو جنت ضرورت کے یہ تو سیئے کہتی ایس گئی سوئی جنت
جنت تعيش چون دیدار تعيش اسنا يين چاين دیدار وراي قراري تيكي عاشقن هن قرار چون دیدار عاشقن هن دلوك سرور چون دیدار عاشقن هن عبادتن هن مزو چون دیدار عاشقن هن سجودن هن لذت چون دیدار عاشقن هن شهادت چون دیدار عز کرنا يا جماعت استيار تبوز يتا دیدار دیتا عبدی دار والو كمس كمس تش تكيز نه هكتي از كمس كمس گيز ديدار اشنا روز دار ات ما گس کوشن حضور المزي کوشن آلو پسند مهجن سبن آلو يس پسند يه چون دزگيري دربار يلن كهين دزگير کرنا اس وسالت اس اس منگوس از كهين اس منگوس اكو چيز تبوس نبي از گس اس تي مهربان كمس كمس يلن نبي گس مهربان خدا تي گس مهربان چكن امس گو مهربان مياني نبي اس تي گس مهربان كمس كمس كيا مهربان يه منگا جنت مگر ديدار اوك جنت اس تي منوز يتا ديدان دتم ديدار والو يتا ديدان دتم ديدار والو يتا ديدان دتم ديدار والو لچانه چوس حزبه لول چانه چوس حزبه ما ساری فل جنة نحن قف جنة اسمان چون ديدا سو جنة قف اتصاصا مسلم شريف اسمان فرموز امش بايت المال خطر پرت دون يتي چند کران جمع امش غريبا مسكين يتي امان توش پرت دون بہت ساري من قريبات برپور معاونت اللہ تعالیٰ کرد دو معاونت یہ فرموز لاشت اس حضور میں کتے جان فرموز سکر کسرت سجود سجد میں مدد انہیں سکر سجد کسرت سان سجد کر کسرت یوت میں پگا موقع یہ رب العالمین اس یہ ونس کی نیمن بہ پانس اگر دنیا ایسا بوڑ تیما یہ منگان اس دنیا ہی یہ مونگ جنت حالانکہ یہ من کیا شو جنت آویز تو نے ونو نی یہ من کیا شو جنت جنت آویز ٲسِت جنتی ٲسِت جنت چھو آرہ انسانا تو چھم نبی اس منگا جنتی ٹھیک ہے جی یہ من چھ پائی و ادخل الجنة یس نار نش بچو ہمس ناری جہنم نش قبر ہند نار نش بچو قیامت کی نار نش بچو اخرت کی نار نش بچو ربنا آتینا فی دنیا حسنا وفی الاخرت حسنا وقینا عذاب النار اس امی نار نش بچو و ادخل الجنة ہمس جنت بنو رب فرماون اللہ تعالی فرماون فقط فاس گو کامیاب خدا یاشتی کر کامیاب لاشتک مقام چھو یہ لاشتک بیٹھوک لاشتک مس مسکن لاشتک یہ گھر یوسا چھو لاشتک اینڈ سانی مطلب عملہ نیون سو چھو یا جنت نہ چھو جہنم خدا یا جہنم نش نہ جا جنت کراتا اللہ تعالیٰ دیوال اسمس لاشت سین من اکت پانشیت آیت سورہ آل عمران فرمان ومال حیات دنیا تو کیا چھو یہ گمت یہ حیاتی مس تو کیا گمت مس تو کیا مس گمت تکیا اخرت مشرومس تکیا نار مشرومت تشنا پئی نار چھ تشنا پئی جنت چھ تشنا پئی حساب چھ تشنا پئی کتاب چھ تشنا پئی پولیس رات چھ تشنا پئی قبر چھ تشنا پئی مرن چھ تشوا ییتا گپل گومت تہ باشوا دنیا چھ نیام چھ باجی تہ باشوا دنیا کی رونق بڑ تہ باشوا دنیا کی یم اعزاز بڑ نہ نہ ر فرماون یہ رونق چھ سی وچھان چھ یہ اعزاز چھ سی وچھان چھ یم نیام چھ تی وچھان چھ یہ دنیا تی وچھان چھ ومل حیات دنیا متاع الغرور یہ چھ دھوکہ ورائی بھی کہیں ترے لیٹ ونو ترے لیٹ یہ دھوکہ ورائی یہ چھ دھوکہ ورائی یہ چھ دھوکہ ورائی اگر دنیا ہس کم وقت آسا نبی رٹھا نا صلی اللہ علیہ وسلم نبی رٹھا صاحب سب رٹھا نا چتو یہ رٹو
بولیے نا تیوتھی یہ تب ضرورت اس یعنی اتمس گئی نہ پھٹت کہ ہاں میں ون سٹوٹ دسری من ترویت تیتی ون نہ کہ مگر دنیا رٹون تیوتھی یہ تا ضرورت چھ اخرت تیاری کریو تیسا یہ تا ضرورت چھ یوس ام شرط تفسیر ام پتن آثار قیامت گنچی قیامت انسانس موت یہ پنی یہ گئی انڈیجول مطلب علامت اس کار چھ پائی اس چھ موت تنشن ونین کو اس چھ پائی سون قیامت چھ پگا یہ ونی 5 منٹ بعد گھنٹے بعد 2 گھنٹے بعد 10 گھنٹے بعد 2 دی بعد 8 دی بعد اڈن ریت اڈن دوی ریت اڈن شی ریت اڈن شی ون اڈن دہ ون مگر یا چھا کن نہ اس چھ ایمان اک پروجیکٹ ایمان چھ اک بورڈ اک اک مولل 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 نعمت کل اک چھ ایمان امیک اک جز چھ یتی اس چھ یقین قیامت چھ ین واجی اس چھ گومت مشت دنیا چھو نعمت چھ اس کرمت قیامت مشت تو چھ ودان ابو بکر صدیق اس صل رضی اللہ تعالی عنہ حضورن ونس برابر زوری اس پارا کس وری زوری مش میٹر زوری چھ کوہن میٹر ورسون ونس اس تقریبا بیس لاکھ چار ہم یار ییلہ اعلان نبوت کرنے تم ساتھ یار تھی اس آہا مگر ییلہ حضور گئی نا بالی مطلب یم گئی بالیاں گئی بڑھ گئی اعلان نبوت ییلہ کرو پانچوں پلس آسان تقریبا غالبا حضور ابو بکر صدیق کر سوال یا رسول اللہ تک باسان بجر بجر ہو چی آمت بس باسان جوان تھی وانی سی باسان یہ مے باسا چمت بت بت باسا بجر آو آمت بیچ ٹھیک کی موی گمت واریا موی گمت سفید بجرچ علامت گڈ شروعات سفید گسن تھی مے کن دھیان آج چھ یہ علامت کہ آج گھن شی وورن ست وورن مگر یہ تمہ سات آج کیمیکل استعمال کران صابن مز کھین مز آج اندر تہ سوری بڑیومت اس میاد سن بچہ نہیں کھانا تم تم کس بجر آو یل بچہ کھانا کن تم ایسا کھانا یہ سون اس اندر امیونٹی سسٹم یہ کیمیکلو سم زن اس فاسٹ فوڈ کھانا نبرم فوڈ دان بچن یا پانس کھانا یہ سی سوری گوت اندر خراب اچھا مسے یوت گوت خراب کی سوری میاد تہت اندرم تہت لور تہت کڈنی تہت مطلب تھوڑا بہت فنکشن کر سہ کس دوا کھانا تب بوڑ بار وجہ زو گنا بیے گو غذا غلط اگو گنا بیے گو غذا خدا یا گناہن کر مغفرت حل حل روزی کر عطا گناہن نش کر پرہیز غذا کرن صحیح استعمال تکیاز بیماری ہند تعلق چھسن غذا سی ونیو ساری کات یل غذا گژھ غلط تیلے چھ بیمار پود سپدان اس آز یم اندرون امیونٹی پاور امیونٹی سسٹم چھ یا ڈائجشن سسٹم چھ یا باقی کانٹ سسٹم یم ساری چاہے مس چھ چاہے ریش چھ چاہے کانٹ تان چھ یہنز کمزوری خراب گسن تعلق کھینس سی یم کھین کس معاملس مز حساس آسان تم صحت مند تو مضبوط ونیو ساری کت مز کھین کس معاملس مز گھن کمپرومائز کرن کھین کس معاملس مز گھر گڑ سوچن یہ مینس نفسس مینس مزازس نفسس خطر مزازس مزاز الگ الگ آسان مینس مزازس چھ ویان تی گھس کھون مزازس ویان ہت تہ تاپ یت تہ تاپ یت تہ تاپ تم سی سمت بیمار گسان عرض کرن ثہ بجر آمت تھی ون کیا آمت ون چھ لکٹ بیس بس بہ کس ابھی تو میں جوان ہوں تو مے کن بس لکٹ ٹھیک گمت موج سفید مے گمت ٹھیک بجر ہو باسان بجرک آسار فرموک آ بہ بڑیوس عرض کرن بہ کن حس بڑیوس بھائی زی وری ٹھیک مے فرق یعنی اس سیم زمانک اکی زن بہ بالکل تازہ بالکل جوان فرموس بہ بڑوس قیامت غمن کیا سور چھ تھی دیا از شم کویرت بہ بڑوس امی ام سورن بڑوس تک فرمو ام سورن بڑوس از شم سہ کویرت ام سورن بڑوس کیا فرمو ٹھو ات کت پہ ات مس کت پہ قیامت ذکر قیامت غمن بڑوس ونو نبی اس قیامت غم ہن ضرورت نبی اس لگے تت کی ٹیکس ویکس یا نوز بلا کی سزا نوز بلا نوز بلا مین زیو خاکم بدہن نوز بل تچھے کی حضورت پسج
نبی چھو تج شفیع الموز نبی تو اسی مقلو است یمس نبی تج مقلائی سوی مقلی آز مقلائی نا است دنی کیو گمو مزد آخرت کیو یمس حضور تج مٹی ہن سوی مقلی توجہ زارز کر سامان میں کشمن در قیام دامان رت قریب میان رٹس رٹس دب سامان میں کیچمان در قیام دامان رٹ قریب میان یس تج اگر کہا موکلی نا تب اس مقلائی نبی حضور فرمو صلی اللہ تمام لوگ اصل امتن اس کریم شفاعت پیغمبر اگر پیغمبر تیم انا لستو لہا سشن ام خطر اس حقوں نے کریت تیم سب اضحبو الہ گیری اضحبو پیکوشی کسی اس حقوں نے کریت یہ تمام آدم سے لے کر علیہ السلام عیسیٰ تک علیہ السلام یہ سر سے پھیری تین کہن ہی نمائٹے انداز کریں پیغمبر ہے نمائٹے چوتا ہی دار تی حضور نشوادہ لاسٹ اس تھکت سینیت سکت سینیت تھکت سینیت ساری ترائی تین حضور نشوادہ اس کا رش شفاعت ہم گھٹ کارتا المقلاو حضور فرمانک ان اللہ ان اللہ ان اللہ پشت امی خوتر پشت امی خوتر تب ساتھ ہی نا استیمائٹی تب ایشت آزوانا المستغاسو یا رسول اللہ المستانو یا رسول اللہ از شفاعتو یا رسول اللہ تتیسیو حیالو تتیسیو حیالو از شفاعتو یا رسول اللہ ونی ونی بڑی بڑی از شفاعتو یوس بڑی بڑی تمیز بڑی یتی شفا وٹی شفا تتی شفا یوس یوتا بڑی بڑی تمیز بڑی تیزا بڑی یعنی از شفاعتو یا الشفاعت يا رسول الله الشفاعت يا رسول الله الشفاعت يا رسول الله هو الحبيب الذي ترجى شفاعته هو الحبيب الذي ترجى شفاعته لكل حول من الأهوال مخترهم اشو اخ جوز ونیو سری کیا چھو ایمان کے جوز امان چھو اخ جوز ونیو قیامت مانی ایم چیسی نشونی بابا جلدی جلدی ٹھیک ہے جمشی ساری بوزمس ایسا وہ لگ چار بڑھ بوزا یہ سیس ایم مضمون اہم مطلب ایم مضمون گب مضمون کیا ایس لارون میں کیس پروئے پر ایم آئی کیس کر میں آتا شریح یہ کر میں ایم آئی ایم موجود کہ حچی نالیج حچو اخ انفارمیشن مگر ام انفارمیشن سے دیگر سے اک فکر اک پودھ گا سن ہے میں اچھ مارون ہے میں اچھ قبری وسن یہ تو میون یون مقصد چھو یہ تامرون بالمعروف و نہی انیل منکر یہ تو اچھ گا سے اک فکری اخرت پودھ گا سن یا نا پویز پڑھا چھو مارون بے چھو مارون پائے بے اچھ اچھ قبری مز وسن تتے چھو حساب تتے چھو کتاب اخرت مزا چھو حساب لگیو دانس دانس تت مالی دا پا حمزاز کا تھی وہاں کچھ قسمی چھ قیامت اس علامت آگئی علامات ہے گو مشتی تلسا ونی بو پک ہمو اگزامپل ہوتا ہے آگئی علامات سگرا ونی علامات لکچی لکچی نشونی بی آگئی علامات کبرا علامات سگرا چھ تو تا تام ظاہر گا سن بوزیو یم کیا چھ حضور فرمائے میں قیامت نشونی دراصل چھ قیامت دو زبردست سخت کیا چھو تو اس دے جواب دیسا بڑی بڑی کامی گزب اللہ تعالیٰ سن گزب پہارن گزن ٹکر اذا زلزلت الارض زلزالہ و اخرجت الارض اسکالہ ٹکر گزن سر تھی آتابس گزن ٹکر سور گز آسمانن گز سور زمینن گز سور بڑن بڑن پہارن بنن سردان یہ مہاں سکیدان سوری چھ لرزان ام دو اس گزب حضور فرمو قیامت آج سارکت بدترین سما بدترین لکن پیٹ فرمو کہ ام دو اسنا اللہ ونن والکوین یہ بد یہ کانچ چیز سنا آسان جنوال یا کانچ آسان اچھا سان گوڑے سمٹمز تمہیں جنوانوین زنین علامات سنا انگریز دولا ویش پیما محیز بیش کرونی لپز اچھا سان علامات سمٹمز تمہیں جنوانوین یلی بیو ایل پھول چھو کھسان امز کم مز اچھا سمٹمز آسان یہ گوہ رائی کی نیری
كمس فكري زمیندارس يل كام موج بين pregnant روزن شو ڈاکٹرس تنا فكري وهند بوتل يم سمپٹمز اسا الٹی بسان اولن بسان کتن بسان امش دمانی نہ چشن ٹیسٹ کرن ضرورت کہ سبز ریسٹ استام کر دی احتیاط خداین چھ کتن امید وری سوزمس اناو ہتم ام موجب کم سے کم آسن مینش ویت می 374 میسج اوتر پٹ چھ 10 گیر سمن گسل اس بی اولاد اس کز اولاد کر مش مگزیمم کشیری ہز بچی کشیری ہز کوری چھ بی اولاد پروردگار اوی تجھ می کات مے اس مراد کیم سی پیٹھ یاد بیچ ونمت بیش پوز دے سمٹمز خدا یمن کورن اولاد تم سوزا مش مش میسج اس فون برت مش فرصت ایتی زب کزا پار کزا چ سوزمز وان چ مین جملہ بو دعا ایت کران می ان خدا یا وسیلہ مے ماہ رمضان تسا دل پھٹت ونی آمین وسیل الم شاہی جیلان وسیل الم یوہ دربار امام می سوال دام مٹ تھم یمن امید خدا یا تمن کر اولاد صالح عطا یا اللہ یمن اولاد تمن سوز اولاد یا اللہ یمن امید وری تمن کر یا اللہ شوب عطا یمن یمن کوریا تمن سوز گبرگاش سمٹم چھسن پرت کن چیزس یلی واو چھ کران سمٹم چھسن ام پر پی رود آج چھ وی نیٹک زمان آج چھ گوڑے ونان یہ محکمہ موسمیات کل کت پی رود کل کت بشین مہدین صوبس وچھان پگہ پی رود کم سج یہ پگہ پگہ لگ شین یہ زمان شن ژھٹ چھ چھ ونانی آج چھ علامت افتیار چھ آج برابر سیکنڈ چھ گنزراوان تیل اس وچھان سمٹم ہے سنگر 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 پھل کریو بند سنگر پھل خبر تہ لگتا نہ سی پائی بہ نسا چھ بڑ کی وہ چھ بڑ رو مت تجربہ بیئی گمو تو چھو میں کون جان گم شاہی جیلن شاہی ویلا دس پرسن اس من تو جلدی بڑنوک علاج چھ نہ مطلب جو کس کر من کو سات اس یہ کر سو مزا ہے تلا زیت چھ سوری زان من سات من سات بڑنوک علاج اتو چھ علاج بڑی کار یعنی سمو اس ما تے فرمونس تو ہے یہ گام تو بڑی دشتی شاہی ویلا تو فرمومت یمس کو زادہ مزا ہے اس مستی فرمت تو ہیو گام گام چھ بجران لہذا پرت کن چیز چھسن پنی اخ علامت اخ ہر کا چیز چھ علامت ہتی وان ایتھے پچ حضور فرما یہ سخت دو بیجی علامت علامت پلو چھسن پتہ امی کشر پیٹ سو ویوز امی اثرات یم پت ماحولس پیٹ چھ پیوان شین پی پگا کل کت مگر ژھٹ چھ گوڑے یہ کمی ژھٹ چھ یم چھ شینک ویوز یوان شینک اثرات شین چھ پی پیمت اوتر گل مرگی ٹنگ مرگی یہ تو چھ ژھٹ چھ رس سمے ونے شین ژھٹ چھ حالانکہ اج پیٹ چھ نہ شین مگر شین چھ کٹ تام ژھٹ چھ اس واتا حضور فرمو یہ تے پٹ یوتا یوتا قیامت اس لوک نزدیک واتن قیامت ژھٹ وات یمن تے چھ کہ مش یی چھ اصل مضمون اس تمن یاد اس تے پی ژھٹ امش اس تے پن اثرات بوجو کیا اثرات یم صغیر علامات چھ لک چھ علامات صغرا تم گئی حضورن پٹھ شروع امام مہدی استام ام پتن بج امام مہدی یل سرس اسلامی پتی بی تم پت کفر یل امام مہدی سن دور مکلی تم پت گسن بج بج علامات شروع تمن بزتر امام مہدی اس پت یل بی کفر گس لوک آسن کال شنگان مطلب انسان صورتن مز اڑ آسن صبح وتھا مسک گسیت خدا نہ خدا مسک یعنی پن شکلی مز خون شکلی مز بیر شکلی مز بتس آس شیپ آسن مسک گمس دجمس تم چھ بجہ علامات نفر ژور آسن پانچ شہ آسن پکان وت یا گاڑی شہ آسن پکان ہنگ تہ منگس اکس جائے زمین شک شکس یہ ژل ہنگ تہ منگس ات ات مز تیت آسن امس بونا یمس گھس گڑ ہیت گور ہیت وسی کنہ وسان آسمان رودس سل وسان کنہ شینس سل وسان کنہ نار آس زمین تل آس نار کھسان زبردست زلزل یم بجہ بجہ علامات اللہ تعالیٰ بچوین بہ ون لکچہ لکچہ علامات پتہ یم علامات ویسن ورنو سری کیا اکس اکس علامات گئی لگی اخ گنٹ مش ان میں ستجی لکھت دیتن مے محدین صاحب ستجی گنٹ چلو شکریہ تہند چیئرمین صوبن تہ محدین صوبن تہ انی صوبن تہ تمام یمن متعلقہ یم یت منتظمین ایڈمنسٹریٹر ایڈمنسٹریشن یتش امام نائب امام خاص کر محدین صوب یہ اس مالس بجہ برابر نیچی سند پہ لکچار پہ رچان اللہ تعالیٰ پوشن ام سن سائے اہن سائے کرن دراز تو اس مالس بجہ اس کرو دعا تو یہ سوری آج نوی بتھا گوت یہ سوری مطلب پپیومت
مال تو خدا کرین ہنس عمر برکت آمین اون دعا اس قبول اسمس ایز ا نچو کرا گزارش باسد گنٹس بی کارا سو موقع یمو نایما یا کیا زندگانی میں اس دعا خر کرا واسی چھ کران تے اس چکوڈ حج الحمدللہ یش سٹا عاشق عاشق شاہی جیلان عاشق محمد رسول اللہ اللہ تعالی کرین اس عمر دراز وَمَن بُدَّسْتِ بِكَذِ تَيِّم پینڈِگِ مُتِ عَلامات مِشِ یَقِین کِم سَارِوِ بُوزمَز وَنِ چَات مَز تَیلِ اِلَ تَشْرِی گَژِ اَتھ چِ تَ کَرُن کَ شَبَا وَبَ کُنَ صَحِی مِہرَے صَلَّى اللهُ عَلَيْهِ وَسَلَّمَ اَسِ گُ پُھل دُو کَرُن زُہْرِ پَٹَن مَغْرِبَس تَام تَ تَم زُ بَن بُ اِکِس اَگِس عَلامات اَس مِیو وَنِ چِ یُس بُ وَنِ وَاز پَر 5 مِنٹَن چِ نالِج یِ چِ تَ سَارِنِ پَے بُجُ گُڈنِ چِ عَلامات حُضُورَ فَرْمَو یِلِ مَز قَیَامَت نَزْدِیک وَاتِ مَسْجِد بَنَاونَس مَز لَگِ مَان مَان اکھ بنائے لچھس بیاکھ بنائے دہن لچھن فرموکھ مگر نماز گژھن نماز گژھن غٲب فرموکھ لوک آسن نیران یپٲرۍ نیبٕرۍ مسجد پکان بانگ آسہِ گژھان أمِس آسہِ نہٕ دھیانٕے بانگ چھا پران تہِ کِنہٕ کِہیٖنۍ نہٕ فرموکھ یہِ دِی نہٕ بانگہِ جواب تہٕ دۄن رکٲژن ہِنٛز چھنہٕ فرموکھ أمۍ سُنٛدُے ایٖمان آسہِ سُہ حضوٗرو فرمو یُس بانگہِ وِز غفلت کرِ چھِنہ أسۍ غفلت کران ٹی وی وٕچھان موبایل چلاوان یہِ فونس پٮ۪ٹھ آسان بانگہِ وِز کران غفلت حضوٗر علیہ السلامو فرمو بانگ چھِ ییٖژاہ معتبر بانگ چھِ ییٖژاہ مُقدس اذان چھِ ییٖژاہ اعلیٰ تبالا اگر نہٕ اذانہِ وِز انسان جواب اذان متہٕ دیٖتن مگر اگر نہٕ امہِ ساتہٕ خاموش روٗد اتھ تعظیٖمن تہٕ احترامن فرموکھ أمِس چھُ اینڈس ایٖمان سۄلب گژھنُک خطرٕ فرموکھ نبی پاکو فرمو صلی اللہ علیہ وسلم لُکن ہِنٛدۍ دِل گژھن سخت اگر یِمن 30 سِپار تہِ یی برونٛٹھ گٔے پرنہٕ توتہِ گژھِ نہٕ یِمن کٕہٕنۍ اثر حضوٗرو فرمو سوٗد گژھِ عام حلحالس تہٕ حرامس یہِ روزِ نہٕ کٕہٕنۍ تمیٖز یُس یہِ زینن وول آسہِ یہِ رٹن وول آسہِ یہِ آسہِ نہٕ ونٲنی یہِ چھا حلحال کِنہٕ یہِ چھُ حرام اچانک آسن موت گژھان یعنی اچانک آسن لُکھ مران کالہٕ شۄنٛگن سیوٚد سیٚدِ بٕتھِ پگہہ آسن اچانک مران حضوٗر علیہ السلام فرمو زٲنۍ کار یِم آسن تِمن آسہِ سلام یِوان کرنہٕ بے زٲنٮ۪ن آسہِ نہٕ سلام یِوان کرنہٕ کِہیٖنۍ حالانکہِ حضوٗرن ہُنٛد حدیٖث چھُ اَتھ کھٲیِو تہٕ چٲیِو بیٚیہِ زٲنِو یا نہٕ زٲنِو مُسلمانن کٔرِو سلام فرموکھ وادس روزِ نہٕ کانٛہہ پاسا لُکھ آسن وادٕ کران یِتھٕے پٲٹھۍ مگر یِمن چھنہٕ پاے وادٕ کرُن کوتاہ ضروٗری چھُ حضوٗر دیٖن چھِنا واریاہ أسۍ کمہِ دیٖنٕکۍ چھِ أسۍ چھا موٗمِن چھِنا أسۍ بولے أسۍ چھِنا موٗمِن أسۍ چھِ مُسلمان موٗمِن سون دیٖن چھُ اِسلام بیٛاکھ دیٖن چھُ کُفُر بیٛاکھ دیٖن چھُ ہِندوٗزم بیٛاکھ دیٖن چھُ سِکِزم چھُنا یہوٗدی چھِ نصرٲنیت چھُ دیٖن یہوٗدی چھُ دیٖن بُدھِزم چھُ دیٖن کۭتیاہ حظ دیٖن چھِنا دیٖن أسۍ چھِ دیٖنی اِسلام دیٖنی اِسلام معنے گوٚو ییٚمہِ سۭتۍ أسۍ تہِ روزو سلامت سانہِ سۭتۍ روزن سٲری سلامت تٔتھۍ چھِ وَنان مُسلمان تٔمۍ سٕے چھِ وَنان مُسلمان حضوٗر فرمو صلی اللہ علیہ وسلم بوٗزِو سا ہے نٮ۪مازیو بوٗزِو سا روزدارو بوٗزِو سا اعتِکاف والیو بوٗزِو سا تحجُد والیو تسبیح پھِرن والیو وٕچھو أسۍ کَتھ کِردارن کوٚت چھِ أسۍ وٲتمٕتۍ وٕچھو افعالن تہٕ اخلاقن کوٚت چھِ أسۍ وٲتمٕتۍ حضوٗر فرمو لا دیٖنا بیٚیہِ ٲسۍ ہر جُمعہ پَران حضوٗر علیہ السلام یہِ حدیٖث حضرت انس بن مالک فرماوان رضی اللہ تعالیٰ عنہ مےٚ کٔر حضوٗرن 10 ؤرین خدمت 10 ؤرین چھُ مےٚ لگاتار حضوٗرن سۭتۍ بیوٗٹھمُت مےٚ وٕچھ نہٕ سُہ چھُنہٕ کانٛہہ جُمعہ الا ماشاء اللہ ییٚمہِ جُمعہ نہٕ حضوٗر یہِ حدیٖث بوزناوان اتھ حدیٖث خۄطبس منٛز فرماوان ٲسۍ لا دیٖنا لِمن لا عہد اللہ لا ایمانا لِمن لا امانت اللہ فرموکھ سُہ چھُنہٕ موٗمِن ہرگِز چھُنہٕ موٗمِن ییٚمِس نہٕ امانت دٲری آسہِ یُس نہٕ موٗمِن آسہِ یُس نہٕ ییٚمِس نہٕ امانت دٲری آسہِ بوٗزِو اَمہِ پَتہٕ فرموکھ لا دیٖنا تٔمِس چھُنہٕ کٕہٕنۍ دیٖن لا دیٖنا کٕہٕنۍ سُہ چھُنہٕ سِکھ تہِ ہیٚتُن چھُنہٕ وَنٲنی سُہ چھُنہٕ سِکھ تہِ سُہ چھُنہٕ ہیوٚن تہِ سُہ چھُنہٕ بُت تہِ میٲنِس نالیج منٛز حضوٗر فرماوان میانہِ نالیج منٛز لا دیٖنا لِمن لا عہد اللہ ییٚمِس نہٕ وادٕ برابر چھُ تٔمِس چھُو نہٕ کٕہٕنۍ دیٖن پَر تہٕ نٮ۪ماز اَسہِ أسۍ چھِ پَران نٮ۪ماز أسۍ چھِکھ تھٲومٕتۍ گۄڈَے خٲرِج کٔرِتھ کٔژ حظ مِنَٹ چھِ وٕنۍ وٕنۍ چھِ اَکھ زٕ مِنَٹ حضوٗر فرمو صلی اللہ علیہ وسلم لُکھ آسَن پنٛنٮ۪ن زَنانَن ہِنٛدۍ فرما بردار مٲلِس ماجہِ آسَن اِزا دِوان یِمَے گٔے لانتی لُکھ یِمَن چھُ حضوٗر فرمو لانتی لُکھ فرموکھ ییٚمۍ شخصَن پنٛنہِ زَنانہِ پٮ۪ٹھ دِژ ترجیح ماجہِ حضوٗرو چھِ تٔمِس پٮ۪ٹھ لانت کٔرمٕژ أمِس نبیَن آسہِ لانت کٔرمٕژ تٔمِس فرمو حضوٗر أمِس موج چھِ ناراض یا مول سُہ پٔرۍتَن کۭژاہ تہِ نٮ۪ماز کۭژاہ تہِ روزٕ کۭژاہ تہِ زکات کۭژاہ تہِ تسبیح سُہ گژھن 60,000 پیٖرَن پَتہٕ پٔرۍتَن راتَس تسبیح فرموکھ تٔمِس چھُنہٕ توٚتام خۄدا رٲز کینٛہہ یوٚتام نہٕ مول گژھٮ۪س رٲز تٔمِس چھُنہٕ توٚتام خۄدا تہٕ رسوٗل رٲز کینٛہہ یوٚتام نہٕ موج گژھٮ۪س رٲز فرموکھ بیٛاکھ أتھۍ سۭتۍ
برامت فرموك دوستان سجائس اصل تالميل هلو هاي اليك سليك يونغاسون دوستان سجائس اصل تالميل فرموك مولش نش اشن بيهوان تكون مول اس بي الگ بيهت سو اس دوا بڈ مول اس نا وني نيچو مسج كار اگر نا پونس دي ها پونس گئے ام سي نات گئے ام سي مي بيه يتس مي كار كات كات مي گس دل بلاي يا اس اخر زمان چھنا چلان چھنا چلان اس كان چھ مي ستجي علامات ان مز لکھت لک چھ يما ستجي حديث مز تو مي هاي ويم زترا ون زترا ون مي بيشي من کر مي تشريح کی مگر ٹائم چھ ٹائم تو یوتو چھ ٹائم آز بے سات اس بے موقع تو انشاءاللہ بے سات کرو بے ملاقات یار زندہ صحبت باقی کیا چھ لکھبو تیم کھٹی جائے ایچ ایم ٹی اس بی ایم آر ہسپتال چھ نبر پروردگار عالمین امس کر شفا یہ کامل شفا یہ اجل عطا تے چھ واریا بے مارو سوال دا کول تمن بے مارن شفا حاضر بے مارن شفا ما شفا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم بکر گزارش چھ جمع کرن شنیت نہ گنجائش نہ شت اجازت اس چلاون دعوت منہاج الاسلام جموں کشمیر کے زیر اہتمام شد دار العلوم من کس کشیر مز یس مز بنا چھ چلان باقی چیز پچھ گزارش کران تو چھ زکات یت رد زما صدقات خیرات اشور وغیرہ تو تت کر جو مدد تمن دار العلوم شاہ جیلان چھ تیل بل دار الشفا چھ دار العلوم نقش بندی چھ یت فقیر گجری تم ورکر چھ یت واریہ تت گس مدد کرن خدا تعالی رسول کرو مدد السلام علیکم ورحمۃ اللہ میمنو اللہ نہ باپ بیٹے کا نہ بیٹا باپ کا ہوگا نہ ہمشیرہ برادر کی نوزہ جو ہوئے ہوگی شوہر کی وہاں دشمن کے مارے بھائی سے بھائی جدا ہوگا السلام علیکم معزز سامعین حضرات جس از دفتر چیئرمین اوقاف قوسیہ سرائی پائن دعوت اس مز از یمزن تعارف محتاج کے محترم مقام جناب مولانا سجاد احمد اشبیری صدس ایمو صورت آمد یعنی موضوع آثار قیامت اور جہنم کے ہون ناک منظر یا پیٹھ مو روشنی ترو ایت پیٹھ دینیس اللہ تعالی سن سوچ نکتاو کی عمل کا نکتاو کی تاکہ ایمو ہون ناک دو نیز بچو اس ایم خدر شمن چیرمین سو جمل انتظامیا شکریہ کران بچ سیون شکریہ کران اللہ تعالی دینی من دین دنیا حفاظت کرن کتا علم عطا دین عطا روچ عطا بے یہ کیسا فور دین اس اللہ تعالی آخر عمل کا توفیق تاکہ دعوت چیتی محترم مکرم جناب مولانا قاضی عبدالقیوم صدس ایمان چامدر موضوع غزوہ بدر اور سیرت عائشہ صدیقہ رضی اللہ تعالی عنہ آخر تران تم روشنی وما علینا الا البلاغ